السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ پیٖر صٲب، گۄڈٕنیتھ کرنٲیِو تُہۍ پنُن تعارُف حض۔ تعارُف چھُ کٔرِتھٕے، عدنان عبدالمجید نجار، رفیع آباد مہاراجی گنڈس منٛز یُس روزن وول چھُ۔ تۄہہِ کیٛاہ چھُ وَنُن؟ پیٖر صٲب، مےٚ چھِ وٕنکیٚنَس یُس یہِ دُنیاہَس منٛز اِنسٲنیت چھِنہٕ حض، یہِ اِنسٲنیتُک یہِ لوہ لنگر وٕچھِتھ چھِ میٲنِس ذہنَس منٛز اَکھ سوال اَکھ حض۔ قرآنَس منٛز چھِ أکِس جایہِ آیت کریٖم حض، "وما خلقت الجن والانس الا لیعبدون"، ییٚمیُک تۄہہِ معنی حض پَے چھُو کہِ اللہ تبارک تعالیٰ ہَن کٔر جِن تہٕ اِنسان خٲلِص پننہِ عبادت خٲطرٕ پٲدٕ۔ تہٕ یُس یہِ وٕنکیٚنَس دُنیاہَس منٛز یہِ اِنسٲنیت چھِ، اَتھ پوچھر دِنہٕ خٲطرٕ چھَنہٕ وٕنکیٚنَس کانٛہہ کوٗشِش حض یِوان کرنہٕ کِہیٖنۍ، بلکہِ یہِ اِنسٲنیت بِگاڑنہٕ خٲطرٕ چھِ یِوان واریاہ عناصر وٕنکیٚنَس حض تیار کرنہٕ۔ تہٕ اَتھ پٮ۪ٹھ ترٛٲیتو تُہۍ وٕنکیٚنَس روشنی حض تھوڑا۔ اِنسانَس چھُ "وما خلقت الجن والانس الا لیعبدون"۔ اے جِنو تہٕ اِنسانو، تُہۍ أنۍمو مےٚ پننہِ عبادتہٕ خٲطرٕ یَتھ دُنیاہَس۔ یَتھ کُن اِشارٕ دِتھ چھُ، "من عرف نفسہ فقد عرف ربہ"۔ ییٚمۍ پنُن نفس پرزنوو، تٔمۍ پرزنوو خۄداے۔ ییٚلہِ أسۍ وٕنکیٚنَس وٕچھو، أسۍ چھِ تُلان اونٛگٕج اکھ أکِس پٮ۪ٹھ، أنِس مہ وَن کانہِ، خۄدا زانہِ تہِ کیٛاہ گوٚو۔ اَسہِ اوس پنُن پان سنبھالُن، پنُن پان وٕچھُن۔ تہٕ بہٕ خۄداے تعالیٰ ہن پٲدٕ کوٚرنَس، بہٕ کیٛازِ کوٚرنَس پٲدٕ؟ مےٚ کیٛاہ آو فرمان؟ فرمان چھُ آمُت أمِس پنُن پان تحقیق کرُن۔ یتھ ونان چھُ، أمِس اِنسانس چھُ ونان اشرف المخلوقات۔ اشرف المخلوقات چھِ مگر ونان اِنسانس۔ اِنسان گژھِ، ییٚلہِ یہِ اِنسان آسہِ، پتہٕ چھُ أمِس پٮ۪ٹھ مذہب۔ یہِ مذہب چھُنہٕ حیوانس پٮ۪ٹھ کینٛہہ، مگر اِنسان چھُ اشرف۔ تمام مخلوقاتن پٮ۪ٹھ چھُ یِوان اِنسانس درجہٕ دِنہٕ اشرف المخلوقات۔ أمِس گژھِ طاقت آسُن، أمِس اشرفس پٮ۪ٹھ، أمِس پٮ۪ٹھ چھُ پتہٕ مذہب۔ اِنسانس پٮ۪ٹھ چھُ مذہب، نہ کہِ حیوانس پٮ۪ٹھ۔ قرآن پاک سۭتۍ چھُ ثٲبت، یُس یہِ مذہب چھُ، مذہب چھُ اِنسانس پٮ۪ٹھ۔ کٔمِس پٮ۪ٹھ؟ اِنسانس۔ نہ کہِ حیوانس پٮ۪ٹھ۔ یہِ گژھِ گۄڈٕ آسُن اِنسان۔ اِنسان وَنو تٔمِس، ییٚمِس منٛز طاقت آسہِ۔ تٔمِس آسہِ طاقت۔ صحابی ٲسۍ 370، 313۔ 313 ٲسۍ صحابی۔ کتھ جنگس منٛز؟ جنگِ بدر ییٚلہِ اوس، 313 ٲسۍ صحابی، تہٕ ساسن منٛز ٲسۍ کُفار۔ تہٕ تتہِ کٔمۍ زیوٗن؟ سُہ اوس اِنسانو مذہب روٚٹمُت۔ کٕمو اوس روٚٹمُت؟ اِنسانو۔ سُہ اوس اِنسانو روٚٹمُت مذہب۔ آز نہٕ طاقتٕے کُنہِ، بس کھسان پیٖرِ پٮ۪ٹھ، طاقتہٕ بغٲرٕے۔ بیٚکہِ سٕنٛز کتھا پکناوان برونٛٹھ، "ژےٚ بَے چھی کوٚرمُت، ژےٚ بیعت چھے رٔٹمٕژ، ژےٚ چھی بَے کوٚرمُت کس تام سۭتۍ، ژٕ کِتھ پٲٹھۍ چھُکھ یہِ کتھ پکناوان برونٛٹھ؟ کِتھ پٲٹھۍ چھُکھ پکناوان برونٛٹھ؟" تہٕ تُہۍ ٲسِو ییٖتِس کالس ونان، یُس یہِ گٮ۪وُن یتھ ونان چھِ گٮ۪وُن، یہِ ہسا چھُ ممبرو پیٚٹھۍ گژھان۔ آز ہسا چھُ ممبرو پیٚٹھۍ یِوان گٮ۪ونہٕ، تہٕ پتہٕ چھُ پٮ۪وان کران تتھ ترجمہٕ۔ یہِ ہسا گوٚو یِتھ پٲٹھۍ تہٕ یہِ گوٚو یِتھ پٲٹھۍ۔ گۄڈٕ چھُنہٕ مےٚ یِوان سمجھی، تٔمِس کُس پیٖرا چھُ پاگل، یُس تٔمِس پاگل ہوٗن ییٚمۍ یَلہٕ ترٛوومُت چھُ۔ یُس پتہٕ شمس صٲبُن کلام وَنہِ ممبرس پٮ۪ٹھ تہٕ پتہٕ کرِ تتھ ترجمہٕ، کرِ تفسیٖر۔ شمس فقیٖرن چھُ ووٚنمُت، تٔمۍ چھُ ووٚنمُت، "فرض دٲیِم کرتن سرے، تٔمۍ گٔژھِتھ چھُ تٔمۍ سُنٛد گرے۔" تہٕ ژٕ کُس بنیٛاکھ پتہٕ فرض دٲیِم چھُکھ ژٕ وتھ أنٛزراوان، یہِ چھُ یِتھ پٲٹھۍ دٔلیٖل، یہِ گٔے یِتھ پٲٹھۍ، تیٚلہِ تگہِ نا تٔمِس وَنُن؟ ہو، کیٛاہ گوٚو؟ بیٚیہِ چھُو آسان واز أمِس نِش بوزان۔ یہِ چھُو پاگل کوٚرمُت خۄداوندِ کریٖمن۔ یِم حض چھِ تِم نفر، یِمن حض چھِ آسان صرف مفاد پرست آسان، یِمن حض چھِ اَکُے چیٖز آسان غرض کہِ اَسہِ گژھِ وَنٕنۍ لوٗکھ مولوی صٲب۔ کیٛاہ گژھِ وَنٕنۍ؟ اَسہِ گژھِ وَنٕنۍ لوٗکھ، مولوی صٲب، ہتا تُہۍ چھِو وَنان مِش کَڑٕنۍ چھِ سُنت۔ کیٛاہ چھُ؟ مِش کَڑٕنۍ چھِ سُنت۔ مگر تَتھ ہا چھُ بیٛاکھ تہِ کیٛاہ تامَتھ مِش، حسد، بغض، ضد۔ حسد، بغض تہٕ ضد۔ کَتہِ چھُ یہِ درٛامُت؟ ژٕ چھُکھ پَتہٕ کھسان ممبرَس پٮ۪ٹھ، پَتہٕ چھُکھ کران کٲنٛسہِ پٮ۪ٹھ چھُکھ اوٚنٛگُج تُلان، پَتہٕ چھُکھ وَنان فلٲنۍ صٲبَن ووٚن یِتھ پٲٹھۍ، اَسہِ چھُنہ پٔتمہِ لَٹہِ اَتھ ووٚنمُت۔ نہ ہیو، کُس کَتھ مسلکَس سۭتۍ چھُو، کیٛاہ چھُو، کٔرِو پنٛنِس مسلکَس رٲچھ، کٔرِو پَنُن پان سیوٚد، ما کر مسلک دارا پنٛنِسٕے مسلک دارَس شکایت تہٕ غٲبت ما کر پَتہٕ کَنۍ۔ ژٕ کُس بَنیٛاکھ رد کَرَن وول؟ رد کَرَن وول حظ چھُ پانہٕ حق تعالیٰ۔ رد کرن وول کُس چھُ؟ پتہٕ چھُکھ وَنان فرض دٔیِم گوٚو یِتھ پٲٹھۍ، ژےٚ قرآنِ پاکس منٛز تہِ چھُ اِشارٕ دِتھ، "اِنَّ صلاتِ دائمون۔" ذِکرِ حبس ہسا گوٚو یِتھ پٲٹھۍ، تیٚلہِ کیٛازِ چھُ تٔمۍ ووٚنمُت ذِکرِ حبس؟ تٔمِس تَگہِ نا تیٚلہِ سیوٚد وَنُن، ذِکرِ ندر ہسا گوٚو یِتھ پٲٹھۍ، ذِکرِ حب در بند ہسا گوٚو یِتھ پٲٹھۍ، ژٕ کُس بنیٛاکھ؟ تیٚلہِ تَگہِ نا شمس صٲب، ژٕ چھُکھا تٔمِس پیٚٹھۍ، ژٕ چھُکھا رحیم صٲبس پیٚٹھۍ؟ ژٕ چھُکھا نعمت صٲبس پیٚٹھۍ؟ ژٕ چھُکھا شیخ العالمس پیٚٹھۍ؟ شیخ نور الدین ولی ییٚمِس ونان چھِ علمدار؟ ژٕ چھُکھا حضرت امیر کبیر رحمتہ اللہ علیہس پیٚٹھۍ؟ تِمو کیٛاہ چھُ کوٚرمُت؟ بیٚیہِ یہِ راز چھُ سیٖنہٕ بہٕ سیٖنہٕ۔ تہٕ ژٕ کُس گوٚکھ؟ یہِ ممبرس پٮ۪ٹھ چھِ یا موقعہٕ، یِم بوزن والٮ۪ن چھُس بہٕ ونان، یِم أمِس یہِ بوزان چھِ، گراے دِوان چھِ، یِم کٔنِتھ لنٛگس تھپھ دِنس کھکھٕر۔ یُس وۄنۍ بہٕ چھُس، بہٕ ہسا چھُس ما ونان، عوام الناس چھِ آسان برونٛہہ کنہِ، بہٕ ہسا چھُس ما ونان، ہتا ژٕ کُس چھُکھ؟ ییٚتہِ اگر چھُ وٲحد اکھ خۄدا چھُ، ژٕ کُس چھُکھ؟ "واذکر اسم ربک وتبتل الیہ تبتیلا"، ژٕ کتہِ مۄکلیٛاکھ تتہِ؟ تَس ہاو مےٚ وَلہٕ اَنُن یہِ پیٖر فار یورٕ۔ وۄنۍ یوٚتام وۄنۍ آو سیوٚدُے تُہۍ کرنٲیِو زبان خراب۔ تٔمِس پیٖرس چھُسَے بہٕ وَنان، ژٕ پَکھ، بہٕ چھُسَے مرض گوٚو عبدالمجید نجار عدنان چھان۔ ژٕ اَنُن پیٖر یورٕ، بہٕ چھُسَے وَنان، بہٕ چھُسَے کُس تامَتھ، کٔمۍ تام سلسلُک چھُس۔ اَنُن پیٖر تٔمِس، چٲنِس پیٖرس حساب دیُن۔ کیٛاہ بَنہِ یَتھ معاشرَس، کیٛاہ بَنہِ یَتھ مُسلمٲنی؟ اوترٕ گوٚو یہِ کٔمۍ تام ہِنٛدیٛان دیُت خلاف بیان۔ ییٚلہِ وٕچھو، تٔمِس چھُنہٕ تیوٗت خطا، یوٗتاہ ژےٚ چھی خطا، یوٗتاہ اَسہِ چھُ آز خطا۔ رسول رحمت صلی اللہ علیہ وسلمس پٮ۪ٹھ، تٔمِس پٮ۪ٹھ کرُن انداز، تٔمِس پٮ۪ٹھ کرُن شک۔ أڑۍ چھِ وَنان، علمِ غٲب، ہے، لوٚگُکھ بلاے تٔمِس، تٔمۍ عمر کٔرمٕژ چانہِ باپتھ سٲرٕے صرف، تٔمۍ تُلمٕتۍ تکلیٖف چانہِ باپتھ، لوٚگُکھ بلاے تٔمِس، لوٚگ یہِ نار یِمن کِتابن۔ بہٕ کیٛاہ وَنوکھ؟ أسۍ وَنو نہٕ، أسۍ اَنو نہٕ سُہ، أسۍ کَتہِ اَنو سُہ زبان، یُس قرآن پاکَس منٛز یُس خۄداے تعالیٰ ہَن حیات تھوٚو، چانہِ سۭتۍ کیٛاہ گژھٮ۪س؟ مومِن چھُنہٕ مَران کینٛہہ، گژھان کوٚت چھُ؟ تَلہ یورٕ وَل مےٚ وَن سُہ کوٚت چھُ گژھان؟ قرآن پاکَس منٛز حظ چھِ مومِن چھُنہٕ مَران۔ وَلہٕ وَن تیٚلہِ کوٚت گژھان چھِ تیٚلہِ؟ عالمِ برزخ وَن کَتہِ چھی؟ یہِ گٔے یِتھ پٲٹھۍ تہٕ پَتہٕ گٔے یِتھ پٲٹھۍ۔ قرآن پاکَس منٛز حظ چھِ ژےٚ چھی قرآن پاکَس منٛز ہٲیِتھ، ظٲہِر چھُنہ، ظٲہِر چھُ، یُس بٲطِن چھُنہ، بٲطِن چھُ اسرارِ الٰہی، سُہ چھُ سیٖنہٕ بہ سیٖنہٕ۔ آ، ملا، ژٕ چھُکھ اَتھ گرٛاے دِوان، یہِ گوٚو یِتھ پٲٹھۍ، یہِ گوٚو یِتھ پٲٹھۍ۔ بہٕ چھُس ما کُس تام صٲب؟ صٲب ہا گٔیے تیٚلے غٲب۔ بٲطِن یُس چھُنہ بٲطِن، کیٛاہ؟ بٲطِن۔ اکھ گوٚو ظٲہِر، بیٛاکھ گوٚو بٲطِن۔ سُہ چھُ سیٖنہٕ بہ سیٖنہٕ رسوٗلِ نازنیٖن صلی اللہ علیہ وسلمو بوز سیٖنہٕ بہ سیٖنہٕ۔ کِتھ پٲٹھۍ؟ سیٖنہٕ بہ سیٖنہٕ۔ سُہ کَتہِ چھُ نوٚن؟ ییٚلہِ ژٕ نوٚن، ژٕ گوٚو کوٚر نکھا میٛٲنۍ خۄدایَن بوٚن، بیٚیہِ چھُکھ اَتھ پیٖرِ پٮ۪ٹھ ہیوٚر کُن، بوٚن کُن، بوٚن کُن وَس پیٚیہِ اَگلہِ تاوَن۔ بیٚیہِ چھُکھ گرٛاے دِوان پانَس، ندامت گژھ حدیث بیان کران کران گژھِ حظ وَسُن، اوٚش وَسان، کَتہِ چھی وَسان ژےٚ؟ ژٕ چھُکھ نردان۔ بیٚیہِ حظ چھُ اَسہِ بوٗزمُت حظ کہِ ییٚمہِ ساتہٕ حضرت موسیٰ علیہ الصلوۃ والسلام کھوٚت مُلاقات کرنہِ حظ حضرت اللہ تبارک تعالیٰ سۭتۍ، تہٕ تَتہِ پیٚیہِ نوٗرٕچ زٕژ اَکھ تہٕ کوہِ طوٗرَس گوٚو سوٗر حظ۔ تہٕ اکثر حظ چھِ وٕنکیٚنَس، مطلب، بیٚیہِ حظ چھِ یہِ بوزنَس منٛز، حظ چھِ حدیٖثَن منٛز تہِ حظ ثٲبِت کہِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم تِم ٲسۍ نوٗرٕے نوٗر حظ۔ سُہ اوس نوٗر آمُت کَڑنہٕ، اَکھ خاص نوٗر اَکھ، پَتہٕ آو نوٗر کِس کَنڈیلَس منٛز حظ تھاونہٕ۔ تہٕ اکثر حظ چھِ وٕنکیٚنَس بوزنہٕ یِوان لوٗکھ حظ اکثر کینٛہہ وَنان، کینٛہہ یِم فقیٖر تہِ چھِ وٕنکیٚنَس دُنیاہَس منٛز، زِ اَسہِ چھِ کینٛہہ طٲلب تہِ چھِ تِم یِم وَنان چھِ، اَسہِ وٕچھ، اَسہِ کوٚر دیٖدار رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ أڑۍ چھِ وَنان پانٛژِ پھِرِ، أڑۍ چھِ وَنان دۄیہِ پھِرِ، أڑۍ چھِ وَنان ترٛیٚیہِ پھِرِ۔ اَتھ بارَس منٛز ؤنۍتو حظ، یِم طٲلب یِم وَنان چھِ، اَتھ بارَس منٛز ؤنۍتو تُہۍ۔ سُہ طٲلب ٲسِن، سُہ پیٖر ٲسِن، یُس رسوٗلِ نازنیٖن صلی اللہ علیہ وسلم سُنٛد زیارت کرِ، خوابس منٛز کرِ تٔمۍ سُنٛد ظٲہِر، رسوٗلِ نازنیٖن صلی اللہ علیہ وسلم سُنٛد ظٲہِر ہیٚکہِ وٕچھِتھ خوابس منٛز۔ کتھ منٛز؟ خوابس۔ خوابس منٛز۔ البتہ تٔمۍ سُنٛد بٲطِن چھُنہٕ خواب کینٛہہ۔ تتہِ چھُنہٕ طوٗر دریٛامُت، طوٗرس چھُ گوٚمُت ژوٗر۔ کیٛاہ چھُ گوٚمُت؟ طوٗر۔ یُس پتہٕ خوابس منٛز تٔمِس وٕچھِ رسوٗلِ رحمت صلی اللہ علیہ وسلم، تٔمِس آسہِ عشق تٔمۍ سُنٛد گوٚمُت پورٕ، تٔمِس کتہِ یی فرصت سۄ وَنہِ مےٚ وٕچھ یِتھ پٲٹھۍ، تٔمِس سُہ کتہِ وٕچھِ تٔمِس بیٚیہِ پتہٕ؟ پردٕ کتھ ووٚنوٕ تٔمۍ؟ سۄ کتہِ وٕچھ تٔمِس بیٚیہِ تیٚلہِ؟ أمِس چھُ ٹر ونان۔ سُہ چھُنہٕ حظ ہٮ۪کان پتہٕ یہِ ؤنِتھ کینٛہہ۔ سُہ وَنہِ، کُس وَنہِ؟ ییٚمۍ سُہ وٕچھمُت آسہِ، سُہ وَنہِ۔ یِم ٲسۍ وَنان، مولوی صٲب ٲسۍ یہِ وَنان، فلٲنۍ مولوی صٲبَن کوٚر۔ فلٲنی کوٚرمُت چھُ، فلٲنی گژھِ نہٕ کَرُن۔ ییٚلہِ کُنہِ جایہِ گژھِ نہ، اگر کانٛہہ بُزرگ آسہِ کُنہِ جایہِ، تَتہِ گژھِ پانہٕ کَرُن تحقیٖق۔ پَتہٕ آسَن تٔمِس طٲلب 50 طٲلبَن منٛز وَنہِ، میٛٲنۍ پیٖرَن کوٚر نہ یِتھ پٲٹھۍ، تہٕ ہُہ وَنہِ، بہٕ تہِ کَرَن سُے پیٖر، سُہ چھُ اَپُز، کِتھ پٲٹھۍ کَرِ سُے پیٖر؟ یہِ وٕچھِتھ دٔچھِتھ، سُہ چھُ پَرکھٲیِتھ۔ کیٛاہ چھُ؟ اَسہِ ما چھُ تیٖژ پَتہ؟ البتہ پَرکھٲیِتھ چھُس نا۔ بیٚیہِ مےٚ ووٚن نا پٔتمہِ لَٹہِ، یَس پیٖرَس طٲلب 50 آسَن، پَتہٕ تٔمِس ژورَے درٛایہِ۔ تٔمِس سُہ چھُنہٕ پیٖر۔ تِہِنٛدٮ۪ن طٲلبَن چھُ مےٚ دیُتمُت ہٮ۪س۔ کیٛازِ تٔمِس درٛاے تِم اَسرار ہٮ۪تھ، تٔمِس درٛاے تِم سِر ہٮ۪تھ۔ تٔمِس پیٖرَس چھِ پَکَڑ أمِس خۄداے تعالیٰ ہَس نِش۔ تٔمِس چھُنہ پنٛنِس پیٖرَس نِش پَکَڑ، او، ژےٚ کیٛازِ کوٚرُتھ یہِ؟ تِم کیٛاہ وٕچھنَس تَتھ سِرَس؟ تِم کیٛاہ وٕچھن تَتھ اَسرارَس؟ تِم وَنَن پَتہٕ باقیَن۔ کیٛاہ وَنَن؟ باقیَن۔ أمِس پیٖرَس پَکَڑ، ژےٚ کیٛازِ گوٚو؟ پَتہٕ وَنہِ کانٛہہ دَپہِ، ہے، تِمو زَن آسہِ نہٕ کوٚرمُت۔ تٔمِس پیٖرَس ٲس ژیٚٹۍ، تٔمۍ کیٛازِ وٕچھ نہٕ، تِمَن چھا بَنٛد؟ تٔمۍ کیٛازِ وٕچھ نہٕ تِمَن کیٛازِ، تِمَن چھُنہ بَنٛد چھُکا نہ چھُکا؟ بیٚیہِ حظ چھِ حضرت اکثر چھِ وَنان کینٛہہ پیٖر حظ دَپان، اَسہِ اوس سوپور احد صٲب پیٖر۔ احد صٲب وَنہِ کانٛہہ، مےٚ چھُ احد صٲب پیٖر۔ بوز، احد صٲب چھُ پیٖر، کانٛہہ وَنہِ مےٚ چھُ احد صٲب پیٖر۔ سُہ گژھِ آسُن احد صٲبسٕے۔ کیٛاہ گژھِ آسُن؟ احد صٲب اوس چِلَے کلانَس منٛز آسان پَلوو بغٲر۔ کیٛاہ اوس آسان؟ چِلَے کلان۔ تٔمِس گژھن پَلو کَڑٕنۍ چِلَے، تٔمِس گژھن نہٕ پَلو دِنۍ۔ ییٚلہِ سُہ وٕچھُن آسہِ نا، کانٛہہ وَنہِ مےٚ چھُ احد صٲب پیٖر، احد صٲبُن ناو کَرِ خراب، گۄڈٕ کَرِ، تٔمِس گژھٮ۪س نہٕ کینٛہہ۔ تٔمۍ سٕنٛدِس لۄلہٕ وٲلِس چھُ یِوان سُہ تہِ۔ مخدوم صٲبَس گژھِ نہٕ کینٛہہ، اگر تٔمِس مقبرَس والو۔ کَتھ؟ مقبرَس۔ آ، اگر تٔمۍ سُنٛد مقبر واتہِ، تٔمِس گژھِ نہٕ مخدوم صٲبنِس شانَس کینٛہہ، تٔمۍ سٕنٛدِس عہدَس گژھِ نہٕ کینٛہہ، تٔمۍ سٕنٛدِس تقدُسَس گژھِ نہٕ کینٛہہ۔ البتہ تٔمۍ سٕنٛدِس لولہٕ وولَس گژھِ ایٖزا، یُس تٔمِس لولہٕ وول چھُ، تٔمِس گژھِ نا ایٖزا۔ بَس روٗدٕ پیٖر۔ کُس روٗد؟ پیٖر۔ کیٛاہ پیٖر؟ مےٚ چھُنہٕ سمجھے یِوان پیٖر کیٛاہ چھُ، کیٛاہ چھُ پیٖر، کَتہِ چھُ پیٖر؟ کَس وَنو پیٖر؟ تُہۍ أسۍ وَنوا پیٖر، سٹیشنَس پٮ۪ٹھ وَنہِ پَتہٕ یہِ گوٚو فرضِ دوٚیِم، گوٚو زٕ کیٛاہ زوٚن ہُنٛد، پَتہٕ گوٚو یِتھ پٲٹھۍ، یہِ گوٚو یِتھ، تَتھ وَنوا پیٖر؟ بَس نا۔ تَتھ وَنو پیٖر؟ سُہ تَس ؤنِو چھٲنۍ مٔٹ۔ کیٛاہ ؤنِوس؟ چھٲنۍ مٔٹ۔ تَس ؤنِو چھٲنۍ مٔٹ۔ بیٚیہِ حظ چھِ أڑۍ کینٛہہ یِم پیٖر حظ چھِ، یہِ ڈِجے چھِنہٕ حظ، یہِ چھِ اکثر چھِ اَتھ تَموکھ حظ چٮ۪وان سٲری۔ آ۔ یِم چھِ واریاہ بُزرگ تہِ حظ اَتھ تَموکھ چٮ۪وان۔ تہٕ اَتھ چھِ کَران واریاہ حظ رَتھ، دَپان یہِ چھُ موٚکُر بانہٕ۔ ڈِجے چھِ وَنان موٚکُر بانہٕ۔ موٚکُر بانہٕ۔ اِنسان چھُ بَنیومُت ژورَن چیٖزَن ہُنٛد، آب، نار، خاک تہٕ باد، ژۄنوَے چھِ اَتھ منٛز۔ کٔژ چھُ؟ ژۄنوَے۔ اَتھ منٛز چھُنہ طٲیفہٕ در تہِ بَچان، اَتھ منٛز چھُ کھار تہِ، اَتھ منٛز چھُ نٔلچہِ گٔرۍ تہِ الگ، اَتھ منٛز چھُ یہِ کرٛال تہِ۔ أمِس رب العالمیٖنَس یہِ چھُ پَکناوان، سارنٕے پَکناوان یہِ۔ ژٕ کُس گوٚکھ، بہٕ کُس گوس رد کَرَن وول؟ ییٚمہِ کھۄتہٕ موٚکُر چھُ اِنسان۔ کُس چھُ؟ اِنسان روے چھُنہ، اِنسان چھُنہ، اِنسان روے تہِ۔ اِنسان ما چھِ تِم مگر؟ اِنسان روے چھُ مگر۔ صُبحَس وَنَکھ پَتہٕ، ژٕ وَنَکھ اِنسان۔ اِنسان روے چھُ۔ آ۔ بیٚیہِ چھا کینٛہہ وَنُن؟ ہہ؟ کیٛاہ اَمہٕ صٲب یور؟ اَمہٕ صٲب یور چھُ مےٚ پیٖر۔ آ، اَمہٕ صٲب یور اوس پَکان دٔریاو پیٚٹھۍ، آب پیٚٹھۍ اوس تَران، وٕنکٮ۪ن چھُ چشم دیٖد گواہ وٕنکٮ۪نَس موٗجوٗد۔ یُس وَنہِ مےٚ چھُ اَمہٕ صٲب یور پیٖر، اَمہٕ صٲب یور۔ کَتیُک؟ ہنٛدوٲرِس منٛز چھُ یِوان قاضی آبادَس منٛز جاے اَکھ، تَتھ چھِ وَنان یور۔ کیٛاہ چھِس وَنان؟ یور۔ تَتہِ اوس حضرت اَمہٕ صٲب یور۔ سُہ اوس دٔریاو پیٚٹھۍ پَکان۔ چشم دیٖد گواہ چھُ موٗجوٗد۔ بیٚیہِ 40 وٲرۍ، 50 وٲرۍ، مانی نہٕ یہِ کانٛہہ۔ کیٛازِ کِتابہٕ چھُنہ گَٹہٕ دوس، گَٹہٕ تُجمٕژ۔ کِتاب چھِنہ اَدلہٕ بدل آمژٕ، یہِ مانی نہٕ کانٛہہ، مگر وُنہِ چھُ موٗجوٗد، وُنہِ ہٮ۪کَن نہٕ کٔرِتھ، وُنہِ ہٮ۪کَن نہٕ زور گٔژھِتھ کینٛہہ۔ یُس مےٚ وۄنۍ وَنہِ، مےٚ چھُ اَمہٕ صٲب یور پیٖر۔ کیٛاہ وَنہِ؟ اَمہٕ صٲب۔ سُہ اوس تَران دٔریاو پیٚٹھۍ۔ کیٛاہ اوس تَران؟ دٔریاو۔ آب پیٚٹھۍ اوس تَران دٔریاوَس منٛز، ییٚلہِ اَسہِ یُپ آسان اوس۔ اَہَن حظ۔ یُپ۔ یہِ پیٖر گژھِ تارُن کۄلہِ پیٚٹھۍ، پَتہٕ گژھِ نہٕ ڈوٚبُن۔ اگر ڈُبیٛاو، تیٚلہِ چھُنہ تٔمِس پیٖرَس، اگر آسٮ۪س تھوڑا بہت کینٛہہ، سُہ ٹھاریا تیٚلہِ وَنَس، مےٚ چھُ اَمہٕ صٲب یورٕ پیٖر، سُہ ٹھارِ نہٕ وَنُن۔ یُس حظ ییٚتہِ اَمہٕ صٲب چھُ، حضرت اَمہٕ صٲب، أمۍ سٕنٛز حظ چھِ گوٲہی یِوان ماوَر علاقَس منٛز تہِ، ماوَر یُس اوسمُت سہلاب، أمِس ٲسۍ لوٚگمُت 4000 حظ پَتہٕ پَتہٕ۔ اَسہِ پورٕ پٮ۪ٹھ چھُ یہِ اوسمُت پَکان، لوٚگمُت 4000 ٲسۍ پَتہٕ پَتہٕ۔ پَتہٕ حظ چھُ یہِ تَتہِ حظ کھارٕ پوٗر اَکھ جاے، پرٛنٛگرِ بۄن کَنٮ۪تھ۔ تَمہِ جایہِ حظ چھُ یہِ توٚرمُت ماورِ مٔنٛزۍ، تہٕ یِم حظ تَمہِ دۄہٕکۍ بُزرگ چھِ، تِہُنٛد وَنُن چھُ کہِ آبَس ہسا لٔج ژھٮ۪ن۔ اوٚڑ آب روٗد بۄن کُن، اوٚڑ روٗد پَتھ کُن۔ یہِ اوس تَران، پَتہٕ پَتہٕ اوس آب گژھان بیٚیہِ برابر۔ گژھِ نا أمۍ سُنٛد طٲلب آز کۄلہِ پیٚٹھۍ تہِ گژھِ تَرُن، اگر لۄکُٹ مۄکُٹ کۄل آسہِ وَنو، تَمہِ پیٚٹھۍ گژھِ نا تَرُن؟ گژھِ نا تَرُن۔ پَتہٕ اگر وَنہِ تہِ مےٚ چھُ آمُت، تیٚلہِ چھُ تٔمِس کیٛاہ تام دٔلیٖل۔ تھٔر ڈَکھ چھُس تیٚلہِ۔ کیٛاہ چھُس؟ ڈَکھ۔ تیٖتِس کالَس نہٕ کینٛہہ، یِم چھِ اَپُز وَنان۔ چھُنا اَپُز؟ اَسہِ چھُ کُنہِ جایہِ آسان مقبرَس پٮ۪ٹھ، کٲنٛسہِ مقبرَس پٮ۪ٹھ چھِ آسان عوامِ شریٖف۔ کیٛاہ چھِ آسان؟ عوامِ۔ سُہ چھُ آسان کٲنٛسہِ تَتہِ تھوٚومُت۔ سُہ چھُ نِوان پَتہٕ وَنان، مےٚ چھُنا تٔمۍ سُنٛد عوامِ شریٖف گَرِ، مےٚ چھُنا تٔمۍ سُنٛد آس گَرِ، تَمہِ سۭتۍ کیٛاہ گوٚو؟ تَتھ تٔمۍ سٕنٛدِ گَرِ تھاونہٕ سۭتۍ۔ وۄنۍ چھا پَتہ تٔمۍ ساتہٕ دیُتمُت دیٖن گواہ؟ آ، تبرُکات ہسا چھُ، خۄدا دوست یُس آسہِ، تٔمۍ سُنٛد تبرُکات ووٚن ہٮ۪کو ؤنِتھ، تو قدر کر، تَتھ چھِ کَرٕنۍ قدر۔ مگر سُہ گژھِ آسُن تٔمۍ دیُتمُت۔ پانَے چھُ وٕنکیٚنَس کٲنٛسہِ فقیٖرَن کوٚرمُت، بہٕ گژھٕ تہٕ بَس اَنہٕ تُلِتھ، پَتہٕ وَنہٕ بہٕ، مےٚ چھُ فلٲنۍ سُنٛد، تَمہِ سۭتۍ کیٛاہ گژھِ؟ تَمہِ سۭتۍ چھَنہٕ گژھان کینٛہہ۔ تہٕ لہذا یُس ژٕ یہِ وَنان چھُکھ، ژٕ یہِ گٮ۪وُن چھُ وَنان یِم اَتھ مسجد شریٖفَن منٛز چھِ وَنان ممبرو پٮ۪ٹھ۔ نہ، یہِ چھُنہٕ تٔمِس پَتہ۔ پیٖرِ پٮ۪ٹھٕچ کَتھ نہ چھَو نہٕ یہِ کینٛہہ۔ پَتہٕ کَرِ کانٛہہ واپہٕ صٲبنہِ شرح، یہِ چھَنہٕ پیٖرِ پٮ۪ٹھٕچ کَتھ کینٛہہ۔ ظٲہری بول، سُہ مانہِ سا واپہٕ صٲب؟ گۄڈٕنیتھٕے کٔرٕن بے قدری، تٔمِس چھِ قدر دِژمٕژ خۄداے تعالیٰ ہن۔ پانَس کٔرٕن گۄڈٕنیتھٕے بے قدری، سُہ مانہِ سٕے نہٕ یہِ دٔلیٖل۔ یہِ گژھِ ہا مانُن تہِ کانٛہہ؟ اَتھ گژھِ نا قرآن آسُن اورٕ، کیٛاہ گژھِ آسُن؟ قرآن۔ کیٛاہ قرآن دِیَس؟ کیٛاہ قرآن چھِ یِم پَتہٕ دِوان اَتھ؟ کینٛہہ دیٖدن، کینٛہہ شنیٖدن، کینٛہہ چھِ از حال پیٚمٕتۍ تہٕ گٔمٕتۍ، کینٛہہ وٕچھ مےٚ عکسس لاران، کٔمۍ تۄہہِ ووٚنمُت۔ کینٛژن دیٖدن، کینٛہہ شنیٖدن، کینٛہہ چھِ از حال پیٚمٕتۍ تہٕ گٔمٕتۍ، کینٛہہ وٕچھ مےٚ عکسس لاران۔ خٲر، تور کیٛاہ چھِ اَسہِ کَرٕنۍ کَتھ؟ البتہ ییٖژہن ٲس اَسہِ پَتہ، ییٖژہن ووٚن اَسہِ۔ وما علینا الا البلاغ۔